ییٚلہِ نہٕ پونٛسَے ٲسۍ۔ أسۍ حظ چھِ غریٖب۔ اَسہِ کٔرِو کینٛہہ مدد خۄدا سٕنٛدِ طرفہٕ۔ خۄداے کَرِ سہل، اِنشاء اللہ الرحمن۔ بہٕ حظ چھَس کران تۄہہِ زارٕ پار، اَسہِ گژھِ گژھُن دٔستی یَلہٕ، مہربٲنی کٔرِتھ۔ مےٚ حظ لٲگِس پانٛژھ ٲٹھ لَٹہِ صُبحٕکۍ پٮ۪ٹھٕ، بہٕ چھَس یِمَن زارٕ پار تَتٮ۪ن کران، دوٚپُن، "وٕنۍ ترٛاوو، وٕنۍ ترٛاوو۔" کِہیٖنۍ حظ گوٚو نہٕ یَلہٕ۔ یہِ کیٛاہ واتیو تۄہہِ حظ؟ یہِ حظ چھُ مےٚ نیٚچوٗ۔ نیٚچوٗ یہِ حظ چھُ مےٚ زیُٹھ۔ مےٚ حظ چھُ أمۍ سٕے پٮ۪ٹھ گَرٕ۔ یِہوٚے چھُ کٲم کار کران، یِہوٚے گرس منٛز پالان گرس۔ یِہوٚے چھُم گرٕ کران، سورُے کینٛہہ یِہوٚے آسان۔ اِنشاء اللہ الرحمن کرِ خۄداے سہل۔ بہٕ حظ چھَس کران اپیٖل تۄہہِ، مےٚ کٔرۍتو کینٛہہ چارہ کینٛہہ مےٚ کوٗتاہ۔ عاقب صٲب چھُ أمِس ناو، تی حظ؟ نہ حظ، عادل صٲب۔ عادل صٲب۔ بہٕ چھُس سارنٕے باین دوستن رفیٖقن کران التجا، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو یہِ ویٖڈیو حظ شِیر۔ یہِ چھُ عادل صٲب حظ، یُس بیٚمنیُک روزن وول چھُ، 50 یا 30 دۄہ برونٛٹھ چھُ أمِس حظ گوٚمُت حظ خانٛدر، اکھ رٮ۪تھ برونٛٹھ حظ قریٖباً۔ بدقسمتی سبب کینٛہہ دۄہ گٔژھتھٕے حظ، 20-25 دۄہ گٔژھِتھ چھُ آمُت أمِس حظ بقول أمۍ سٕنٛدیو گرِکیو مُطٲبِق حظ چکر۔ تہٕ تَمہِ پتہٕ چھُکھ یہِ تورمُت JVC، JVC ہسپتال پٮ۪ٹھ چھُکھ یہِ ریفر حظ کوٚرمُت SMHS hospital. SMH ہاسپٹلس منٛز چھِکھ أمِس کینٛہہ ٹیسٹٕز کٔرمٕتۍ، ییٚمہِ کہِ بُنیادس پٮ۪ٹھ ڈاکٹرو چھُ ووٚنمُت کہِ أمِس چھِ دۄنوَے کِڈنیٖز حظ فیلیر۔ تی چھُنہٕ حظ؟ دۄنوَے کِڈنی چھِ فیلیر حظ۔ اسی لیے چھُس بہٕ سارنٕے باین دوستن رفیٖقن التجا کران، تِکیازِ بہٕ چھُس آن سپاٹ حظ وٕنکیٚنس۔ یہِ چھُ پٔرسنلی ویریفایڈ کیس حظ مےٚ کوٚرمُت حظ۔ بِلکُل چھَنہٕ یِمن سۄ صوٗرت حظ کِہیٖنۍ۔ اگر کانٛہہ تہِ بوے یژھان آسہِ پٔرسنلی وِزِٹ کرُن یِہُنٛد گرٕ، سُہ ہیٚکہِ یِہُنٛد گرٕ تہِ حظ یِتھ۔ اَسہِ چھُ کیپشنس منٛز حظ نمبر تہِ یِہُنٛد دیُتمُت، یِمن سۭتۍ ہیٚکِو رٲبطہٕ تہِ حظ کٔرِتھ۔ محلہٕ کمیٹی سۭتۍ ہیٚکِو سَمُن آسیو، محلہٕ کمیٹی سۭتۍ تہِ ہیٚکِو تُہۍ حظ سَمکھِتھ۔ بِلکُل چھُ حظ یہِ آبٕکۍ پٲٹھۍ چھُ یہِ صاف کیس حظ، تُہۍ ہیٚکِو پانہٕ تہِ حظ۔ سارنٕے باین دوستن رفیٖقن چھُس بہٕ التجا کران کہِ أمِس بٲے سٕنٛز زندگی بچاونہٕ خٲطرٕ چھُ اَسہِ ضروٗری حظ برونٛٹھ پکُن، یِتھ کٔنۍ تُہۍ اَمہِ برونٛٹھ تہِ پٔکمٕتۍ چھِو واریاہن کیسن منٛز حظ اَسہِ سۭتۍ حظ شانہ بہ شانہ۔ اِنشاء اللہ الرحمن اُمید چھِ کہِ أمۍ سٕنٛدِس گرس روزِ یہِ چراغ حظ ہمیشہِ اِنشاء اللہ الرحمن دزوُنُے۔ اِنشاء اللہ بیٚیہِ روزِ یہِ پننِس مٲلِس ماجہِ حظ موٗجوٗد اِنشاء اللہ الرحمن۔ اسی لیے چھُس سارنٕے باین دوستن رفیٖقن التجا کران کہِ رقم چھُ بوٚڑ تہٕ زندگی تہِ چھےٚ زبردست قۭمتی حظ أمِس بٲے سٕنٛز حظ۔ خٲلی چھِ أمِس گٔمٕتۍ حظ رٮ۪تھ قریٖب چھُ أمِس گوٚمُت حظ خانٛدر کٔرمٕتِس، تہٕ اَمہِ پتہٕ آیہِ أمِس رب العالمین سٕنٛدِ طرفہٕ یہِ آزمٲیش۔ اسی لیے چھُس سارنٕے باین دوستن رفیٖقن التجا کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ کرُن أمِس بٲیِس خٲطرٕ ڈونیٹ۔ یُس بوے نہٕ ڈونیٹ ہیٚکہِ کٔرِتھ حظ کِہیٖنۍ، أمِس بٲیِس خٲطرٕ کرُن یہِ ویٖڈیو شِیر ایز اے صدقہٕ، تاکہِ أسۍ ہٮ۪کو أمۍ سٕنٛدِس بٲے سٕنٛز زندگی حظ بچٲیِتھ اِنشاء اللہ۔ یہِ حظ چھُ مےٚ بٮ۪نتھٕر۔ بٮ۪نتھٕر۔ أمِس کیٛاہ دٔلیٖل گٔے؟ أمِس حظ اوس اَسہِ خانٛدر۔ خانٛدر پَتہٕ حظ کوٚر اَسہِ کٲم، أمِس گٔے اَکھ رٮ۪تھ تہٕ ترٛےٚ دۄہ خانٛدرَس۔ اَکھ رٮ۪تھ ترٛےٚ دۄہ گٔیَس خانٛدرَس۔ ترٛےٚ دۄہ خانٛدرَس۔ آوُس اوس چکر۔ چکرٕ پَتہٕ حظ نیوٗ اَسہِ یہِ JVC۔ JVC پٮ۪ٹھ حظ توٚر حظ یہِ ہٮ۪ڈوُن۔ ہٮ۪ڈوُن والٮ۪ن حظ ووٚن أمِس کٔرِو ٹٮ۪سٹ وٮ۪سٹ۔ اَتہِ حظ کٔر۔